سپدیمُت کیازِ آخری وقت آو وننہٕ ییٚلہِ قیامتٕچ نِشٲنی آسنو یِمن ماجہِ یِن نیبر کرنہٕ ماجن یی کھکھر دِنہٕ اور قیامتٕچ نِشٲنی آسہِ کہِ ظُلم گژھِ برپا تُہۍ وٕچھِو آز کوتاہ ظُلمس چھِ گژھان أسۍ چھِ پنٛنِس پانس پانے ظُلم کران اسہِ سۭتۍ کوٚر نہٕ کٲنٛسہِ ظُلم مگر اسہِ ٹھُکرو اسہِ ترٛوو سُہ قۄرانہِ شریٖف اسہِ ترٛٲے تٔمۍ سٕنٛز احادیٖث اسہِ ترٛٲے تٔمۍ سٕنٛز سُنت اسہِ کوٚر تٔمۍ سٕنٛدٮ۪ن سُنتن پامٲلی اسہِ کوٚر تٔمۍ سٕنٛدٮ۪ن سُنتن پامٲلی أسۍ چھِنہٕ وٕنکیٚس تس سٕنٛدِس سُنتس پٮ۪ٹھ تہِ ہٮ۪کان پٔکِتھ کِہیٖنۍ تُہۍ وٕچھِو اگر یہِ بچہٕ آسہِ ہے پٔنٛزۍ پٲٹھۍ تٔتھِس نبی صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن سُنتن پٮ۪ٹھ تسٕنٛدِس عمل وننس پٮ۪ٹھ آسہِ ہس عمل کٔرمٕژ اور یہِ ہیٚکہِ ہے نہٕ ماجہِ اوٚف تہِ کٔرِتھ کِہیٖنۍ دپان چھِ اگر اوٚف کرو ماجہِ اللہ تعالیٰ چھُس ونان چٲنۍ جاے چھنہٕ جنتس منٛز کِہیٖنۍ اور چٲنۍ جاے چھِ جہنمس کُن حضرت اکمل تُہۍ وٕچھِو ییٚلہِ نہٕ تٔمِس اوس کھسٲنی کلمہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اور رسول پاک صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دربارس منٛز دوریٛاے أمۍ سٕنٛز خانٛدارِنۍ دوٚپنس اسہِ نہ حظ چھِنہٕ اکملس کھسان کلمہِ کِہیٖنۍ دوٚپنس وجہ دوٚپنس اسہِ نہ حظ پیی اور اور آو سون ٹوٹھ نبی رحمت صلی اللہ علیہ وآلہ وسلم أمۍ سٕنٛز موجن أنۍ بُلٲیِتھ دوٚپنس اکملس کیٛاہ